اہن حظ، یہِ بدبخت چھُ ونان، دپان، مےٚ کٔر اللہ تعالیٰ سۭتۍ 35 منٹن کتھ۔ 35 منٹن کوٚر مےٚ اللہ رب العزتس سۭتۍ کلام، اور دپان چھُ بدبخت، دپان چھُ ذلیل، اللہ تعالیٰ ہسا چھُ ذہنی مریض، نعوذ باللہ۔ اور یہِ چھُ شرط تھاوان، أسۍ ہسا کرو مباہلہ، أسۍ وسو نارس، یُس نارٕ منٛز صحیح سلامت نیرِ، سُے ہسا چھُ حق۔ ٹھیٖک چھُ، أسۍ چھِ چون یہِ شرط قبوٗل کرنہٕ خٲطرٕ تیار، اَسہِ چھُ منظوٗر، مگر سون شرط تہِ چھُے ژےٚ مانُن، سون شرط تہِ چھُے ژےٚ قبوٗل کرُن۔ سون شرط کیٛاہ چھُ؟ اگر ژٕ اللہ رب العزتس سۭتۍ کتھ چھُکھ کران، 35 منٹن گٔیی ژےٚ اللہ رب العزتس سۭتۍ کتھ، أمِس ؤنِو تُہۍ، أہنٛدٮ۪ن مانن والٮ۪ن ؤنِو تُہۍ، أہنٛدٮ۪ن بوزن والٮ۪ن ؤنِو تُہۍ، أمِس یوٗنُس گوہرس چھُنہٕ تالہِ مسٕے۔ أمِس دپ ژٕ، ییٚمِس اللہ رب العزتس سۭتۍ کتھ کران چھُکھ ژٕ، ییٚمِس سۭتۍ ژٕ کلام کران چھُکھ، ییٚمِس سۭتۍ ژےٚ کلام گوٚے، یِہنٛدِ وننہٕ مُطابق، تٔمِس اللہ تعالیٰ ہس ون، مےٚ دِ تالہِ مس، أسۍ تہِ وٕچھو کہِ أمِس کٕم کلام چھِ اللہ تعالیٰ ہس سۭتۍ گٔمٕتۍ۔ یہِ نے پننہِ تالہِ ہیٚکہِ مس أنِتھ اور دعویٰ چھِ تِم تِم کران، اور بوزن وٲلۍ تہِ کٕم چھِ، اللہ تعالیٰ بچٲیِن۔ یِمن چھُنہٕ سمجھی تران، یِمن چھُنہٕ دٮ۪ماغسٕے منٛز وسان یہِ ونان کیٛاہ چھُ۔ دپان، أسۍ ہسا کرو مباہلہ، أسۍ ہسا وسو نارس۔ آ، ؤسِو۔ اگر تُہنٛدِ طرفہٕ کینٛہہ شرٲیِط چھِ، سانہِ طرفہٕ چھُ یِہوے شرط، یہِ چھُ لۄکُٹ شرط۔ اگر أمِس اللہ تعالیٰ